پیارے بچو، السلام علیکم۔ تۄہہِ آسہِ یاد کہِ أسۍ چھِ پٲنٛژمہِ جماعت ہُنٛد کشمیٖرُک سبق ماحول پران۔ پٔتمٮ۪ن دۄن ویٖڈیوَن منٛز پٔرۍ اَسہِ نیٚمہِ سبقٕکۍ زٕ حصہٕ تہٕ أزکِس ویٖڈیوَس منٛز پرو أسۍ نیٚمہِ سبقُک ترٛیٚیِم حصہٕ۔ زُو زٲژَن چھُ پانہٕ ؤنہِ غذٲیی رِشتہٕ۔ پیارے بچو، یِم یِم زُو زٲژ چھِ آسان، یِمَن چھِ پانہٕ ؤنۍ غذٲیی رِشتہٕ۔ یِم چھِ پانہٕ ؤنہِ واریاہ کھٮ۪نہٕ ہانکل بناوان۔ یعنی یِم زُو زٲژ چھِ، یِم چھِ پانہٕ ؤنۍ واریاہ کھٮ۪نہٕ ہانکل بناوان۔ مثالے اکھ کھٮ۪نہٕ ہانکل چھُ یہِ، یعنی ییٚتٮ۪تھ چھُ اکھ کھٮ۪نہٕ ہانکل، یہِ وٕچھو أسۍ۔ یعنی یہِ چھُ گۄڈٕنٮ۪تھ گاسہٕ، اَمہِ پتہٕ چھُ ہالو، اَمہِ پتہٕ چھُ مِنہِ مونٛڈ، اَمہِ پتہٕ چھُ سُرُف، سُرفَس پتہٕ چھِ پٲز۔ یعنی یِمو چھُ کھٮ۪نہٕ ہانکل بنٲومٕژ۔ یعنی گاسہٕ، اَتھ چھِ کھٮ۪وان ہالو، ہالوَس چھِ کھٮ۪وان یہِ مِنہِ مونٛڈ، أمِس مِنہِ مونٛڈ چھِ کھٮ۪وان یہِ سُرُف، تہٕ أمِس سُرفَس چھِ کھٮ۪وان یہِ پاز۔ یِتھ کٔنۍ چھُ یہِ اکھ غذٲیی رِشتہٕ یِمو قٲیِم کوٚرمُت تہٕ یِمو چھُکھ یہِ اکھ کھٮ۪نہٕ ہانکل بنٲومٕژ۔ بیٛاکھ کھٮ۪نہٕ ہانکل چھُ، یِم چھِ دوٚیِم کھٮ۪نہٕ ہانکل، سبزی، سبزی پتہٕ چھِ ہِرن، ہِرنہِ پتہٕ چھِ سٕہہ۔ یعنی یہِ ہِرن چھِ کھٮ۪وان یَتھ سبزی تہٕ أکِس ہِرنہِ چھِ سٕہہ کھٮ۪وان تہٕ یِتھ کٔنۍ چھِ یہِ بنان بیٛاکھ کھٮ۪نہٕ ہانکل۔ کھٮ۪نہٕ ہانکل چھِ اکھ أکِس سۭتۍ تہِ جُڑِتھ۔ یُس یہِ کھٮ۪نہٕ ہانکل چھِ، یہِ چھِ اکھ أکِس سۭتۍ تہِ جُڑِتھ۔ سبزی تہٕ گاسَس پٮ۪ٹھ چھِ واریاہَن زٲژَن ہٕنٛدۍ کیٚمۍ پھَبان۔ یعنی یُس سبزی تہٕ گاسہٕ چھِ، اَتھ پٮ۪ٹھ چھِ واریاہَن زٲژَن ہٕنٛدۍ کیٚمۍ پھَبان، یعنی اَتھ چھِ واریاہَن زٲژَن ہٕنٛدۍ کیٚمۍ کھٮ۪وان۔ یِمَن کیٚمٮ۪ن چھِ ژَرِ کھٮ۪وان، یعنی یِم کیٚمۍ یِم چھِ، یِمَن چھِ ژَرِ کھٮ۪وان۔ ژَرٮ۪ن چھِ کاو تہٕ گَنٛٹ کھٮ۪وان۔ یِم ژَرِ چھِ آسان، یِمَن چھِ کاو تہٕ گَنٛٹ کھٮ۪وان۔ کینٛژَن مُلکَن منٛز چھِ اِنسان ژَرٮ۪ن تہِ کھٮ۪وان تہٕ کاوَن گانٛٹَن تہِ۔ کینٛژَن مُلکَن منٛز چھِ اِنسان ژَرٮ۪ن تہِ کھٮ۪وان تہٕ کاوَن گانٛٹَن تہِ۔ ماز کھاو چھِ عام پٲٹھۍ صرف گاسہٕ کھاو جاناوارن کھٮ۪وان۔ ماز کھاو چھِ عام پٲٹھۍ صرف گاسہٕ کھاو جاناوارن تہٕ جاناوارن کھٮ۪وان۔ مگر کُنہِ کُنہِ چھِ اکھ ماز کھاو بیٚیِس ماز کھاوَس تہِ کھٮ۪وان۔ مگر کُنہِ کُنہِ چھِ اکھ ماز کھاو بیٚیِس ماز کھاوَس تہِ کھٮ۪وان۔ مثال، گاڈٕ چھِ کیٚمۍ کھٮ۪وان، یِم گاڈٕ چھِ، یِم چھِ کیٚمۍ کھٮ۪وان۔ لۄکچٮ۪ن گاڈَن چھِ بَجہِ گاڈٕ کھٮ۪وان۔ یِم لۄکچہِ گاڈٕ چھِ، یِمَن چھِ بَجہِ گاڈٕ کھٮ۪وان۔ تہٕ گاڈَن چھِ ہاپت تہِ کھٮ۪وان تہٕ اِنسان تہِ۔ تہٕ یِم گاڈٕ چھِ، یِمَن چھِ ہاپت تہِ کھٮ۪وان تہٕ اِنسان تہِ کھٮ۪وان۔